اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس فورتھ، سیکنڈ سبجیکٹ کشمیری، ڈیٹ 27/10/2020۔ ٹاپک کیٛاہ سا چھُ؟ کاٹُل کاو۔ یہِ چھُ اَسہِ پوٚرمُت تُہنٛدِ ریویژن موٗجوٗب، تاکہِ انشاءاللہ تُہۍ گٔژھِو کامیاب صُبحس۔ سوال نمبر 1 کیٛاہ چھُ گوٚبرو؟ اَمِکۍ سوال، کاوَس کیٛاہ مسلہٕ آو پیش؟ سہل سوال تُہنٛدِ خٲطرٕ، سہل۔ کاوَس کیٛاہ مسلہٕ آو پیش؟ کاوَس ٲس سخ ترٛیش لٔجمٕژ۔ مسلہٕ اوس یِہوٚے۔ سمجھ چھُوا یِوان؟ شاباش۔ سوال نمبر 2، کاوَس کیٛازِ پِلیٛاے نہٕ آبَس تام تونٛت؟ یعنی ژونٛس کیٛازِ پِلیٛاے نہٕ آبَس تام؟ سمجھ چھُوا یِوان؟ شاباش۔ جواب چھُ اَمیُک، تِکیٛازِ آب اوس وارِ منٛز کم۔ یعنی آب اوس بۄن، تَوَے ہیٚکہِ نہٕ ژونٛس پِلِتھ کینٛہہ۔ کاوَن کیٛاہ ترٛوو وارِ منٛز؟ جواب، کاوَن ترٛٲوۍ وارِ منٛز کَنہِ پھٔلۍ۔ کَنہِ پھٔلۍ ترٛٲوِن تِکیٛازِ آب تھٔشیو، سُہ چیٚیہِ ترٛیش۔ سمجھ چھُوا یِوان؟ شاباش۔ نمبر 4، کاو اوسا گاٹُل کِنہٕ بیکل؟ کاو چھُ، تُہۍ کٔرِو پانَے انداز، کاو کیٛاہ چھُ اوسمُت؟ کاو اوسمُت چھُ گاٹُل۔ یِم کَنہِ پھٔلۍ ترٛٲوۍ، پَتہٕ کھٲجِن ترٛیش۔ تہٕ لہذا یِمَے سوال کٔرِو صاف صاف۔